بسم اللہ الرحمن الرحیم۔ رفیقہ جی فرام UPS نواب بازار کُمریال۔ فِفتھ اُردو۔ ٹاپِک ناو چھُ بی بی فاطمہ رضی اللہ عنہا۔ ٹاٹھیو بچو، السلام علیکم۔ بی بی فاطمہ رضی اللہ عنہا بڑی نیک خاتون تھی۔ دَپان بی بی فاطمہ رضی اللہ تعالیٰ عنہا سۄ ٲس سٮ۪ٹھاہ نیک خاتوٗن۔ وہ پیغمبر اسلام حضرت محمد صلی اللہ علیہ وسلم کی صاحبزادی تھی۔ سۄ ٲس پیغمبر اسلام حضرت محمد صلی اللہ علیہ وسلم سٕنٛز صاحبزادی، صاحبزادی چھِ وَنان کوٗر۔ اور حضور صلی اللہ علیہ وسلم انہیں بہت چاہتے تھے۔ تہٕ ٹوٹھ نبی صلی اللہ علیہ وسلم سُہ اوس تٔمِس سٮ۪ٹھاہ پسنٛد کران، سۄ ٲس سٮ۪ٹھاہ ٹٲٹھ تٔمِس۔ بی بی فاطمہ رضی اللہ تعالیٰ عنہا کی شادی حضرت علی رضی اللہ تعالیٰ عنہ سے ہوئی تھی۔ دَپان بی بی فاطمہ رضی اللہ تعالیٰ عنہ سُنٛد خانٛدر ہسا گوٚو حضرت علی کرم اللہ تعالیٰ وجہس سۭتۍ۔ اور ان کے دو بیٹے امام حسن رضی اللہ عنہ اور امام حسین رضی اللہ تعالیٰ عنہ تھے۔ دَپان تِمن ہسا ٲسۍ پتہٕ زٕ بچہِ، زٕ لڑکہٕ ٲسۍ تِمن۔ أکِس ہسا اوس ناو حضرت حسن، امام حسن، تہٕ دوٚیمِس ہسا اوس ناو حضرت امام حسین رضی اللہ تعالیٰ عنہ، ییٚمۍ سُنٛد دۄہ اَسہِ پگاہ مناوُن چھُ، یَتھ أسۍ یومِ عاشورہ وَنان چھِ۔ بی بی فاطمہ رضی اللہ تعالیٰ عنہا بڑی خدمت گزار اور محنتی تھی۔ دَپان بی بی فاطمہ رضی اللہ تعالیٰ عنہا سۄ ٲس سٮ۪ٹھاہ خدمت گزار تہٕ بیٚیہِ ہسا ٲس محنتی۔ اپنے شوہر اور بچوں کی خدمت کے علاوہ گھر کے تمام کام اپنے ہاتھوں سے کرتی تھی۔ دَپان پنٛنِس خانٛدار سٕنٛز خدمت ورٲے تہٕ بیٚیہِ بچن ہٕنٛز خدمت علاوٕ ہسا ٲس کران سۄ گرچہِ تمام کامہِ پنٛنیوے اَتھو پانے۔ کھانا پکاتی، برتن صاف کرتی، جھاڑو دیتی اور اپنے ہاتھوں سے چکی میں آٹا پیستی۔ دَپان سۄ ہسا ٲس رَنان کران تہِ، سۄ ٲس بَتہٕ سیُن ٲس رَنان، بانہٕ ٲس صاف کران، پھَش وَش ٲس تَتہِ دِوان، بیٚیہِ ٲس پنٛنیو اَتھو سۭتۍ اوٹ پِسان۔ سۄ ٲس اَتھٕ گرٛٹَس پٮ۪ٹھ اوٹ پانَے پِسان۔ اس سے ان کے ہاتھوں میں گٹے پڑ گئے تھے۔ دَپان اَمہِ خٲطرٕ ٲس أمۍ سٕنٛدٮ۪ن اَتھَن منٛز پَتہٕ کھَسمَژٕ ہَٹہٕ۔ خدا حافظ۔